السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ والحمد للہ والصلاة والسلام علی رسول اللہ وبعد۔ چونکہ مرکز التبیان للعلوم الشرعیہ، امہِ کہِ وساطت چھِ أسۍ تمام مسلمانن، عوام الناسس یہِ کتھ یژھان واتناوٕنۍ کہِ مرکز التبیانس اندر چھِ قرآن و سنتٕچ تعلیٖم فراہم یِوان کرنہٕ طلابن تہٕ طالباتن اندر، یِمن خٲطرٕ الگ الگ ماشاء اللہ حد بندی چھِ۔ طلاب العلمن خٲطرٕ تہِ چھِ الگ پنٕنۍ کلاسز تہٕ طالباتن تِہنٛدِ خٲطرٕ چھِ الگ کلاسز، پردُک چھُ انتظام۔ اور علمِ شرعی کِس حصوٗلس اندر أسۍ سٲری لُکھ چھِ زانان کہِ یِتھ پٲٹھۍ اکھ مول تہٕ موج پننٮ۪ن اولادن متعلق چھُ کھٮ۪ن چٮ۪ن رُت یژھان فراہم کرُن، روزنہٕ خٲطرٕ گرٕ، پلو لاگنہٕ خٲطرٕ آرام دہ پلو یژھان چھِ فراہم کرٕنۍ، تمہِ کھۄتہٕ زیادٕ چھُ ضروٗرت أکِس مٲلِس ماجہِ پننٮ۪ن اولادن متعلق تِہنٛز تعلیٖم و تربیت فراہم کرنٕچ ضروٗرت۔ اور تعلیٖم و تربیتُک مُراد چھُ یی آسان کہِ اِنسان زانہِ پننِس حقیٖقی خالقس، تٔمۍ سٕنٛز لگہِ زان أکِس اِنسانس اور سُہ گُزارِ پنٕنۍ زندگی تِتھے پٲٹھۍ، یِتھ پٲٹھۍ حقیٖقی معبوٗدِ برحقن اسہِ زندگی گُزارنُک توفیٖق چھُ یا زندگی گُزارنُک حُکُم چھُ بیان کوٚرمُت۔ اور ییٚلہِ اِنسان علوم الشرعیہ، یعنی العلوم الشرعیہ اختیار چھُ کران، یتھ اندر سُہ قرآن مجید، حدیث مبارکہ، تفسیر القرآن اور اصطلاح الحدیث وغیرہ من العلوم چھُ پران، انسانس چھُ تمہِ سۭتۍ شرف اکھ حٲصِل گژھان۔ اور یِتھ پٲٹھۍ أسۍ امہِ برونٛہہ تہِ ٲسۍ بیان کران کہِ اللہ تعالیٰ ہن یۄس قرآن مجیدس اندر گۄڈٕنِچ آیت رسول کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ نٲزِل کٔر، سۄ ٲس یی، "اقرأ باسم ربک الذی خلق"، کہِ پٔرِو حض یا رسول اللہ صلی اللہ علیہ وسلم پننِس رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ ییٚمۍ حض پٲدٕ کٔرۍ۔ گوٚو، اللہ تعالیٰ چھُ یژھان پننٮ۪ن بندن نِش ساروی کھۄتہٕ زیادٕ وقت گوٚژھ پرنس، پرناونس سۭتی اللہ تعالیٰ سُنٛد بندٕ اختیار کرُن۔ اور نبی کریم صلی اللہ تعالیٰ علیہ وعلی آلہ وصحبہ وسلم تہِ فرمو، "من یرد اللہ بہ خیرا یفقہہ فی الدین"، کہِ اللہ سبحانہ و تعالیٰ ییٚمِس تہِ بندس پننِس سۭتۍ خٲرُک ارادٕ چھُ یژھان کرُن، تٔمِس چھُ سُہ دیٖنُک فہم دِوان۔ معنی گوٚو، سُہ چھُ تٔمِس علمِ شریعتس کُن لارناوان، لاگناوان، قرآن و تعلیٖم حٲصِل کرنس کُن چھُ تٔمِس سونٛچ وِچار بڑان، سُہ چھُ عبادتس کُن، نرمی کُن، امن و امانس کُن قریب قریب یژھان گژھُن۔ اور ماشاء اللہ، مرکز التبیان للعلوم الشرعیہ، یُس یجبریڈس اندر رواں دواں چھُ، مسجد پاکس اندر چلان، اور أسۍ چھِ تمام لۄکٹٮ۪ن بڑٮ۪ن گُزٲرِش کران کہِ تِم انن یوٚت تشریٖف۔ اور آتھوارِ دۄہ چھُ آسان یہِ کلاسز ییٚتہِ پیشن نمازِ پٮ۪ٹھٕ دِگر نمازِ تام، اور ییٚتہِ کرن تِم ایڈمِشن، تاکہِ اللہ تعالیٰ کرِ سون دُنیا تہِ آباد اور سون آخرت تہِ کرِ آباد۔ اور یُس رۄبہٕ سُنٛد حُکُم چھُ یا رۄبہٕ سُنٛد فرمان چھُ کہِ "اولئک کالانعام بل ہم اضل"، یعنی یہِ آو اِنسانن متعلق وننہٕ کہِ تِم حض چھِ زن تہِ چارپا یا رسول اللہ صلی اللہ علیہ وسلم، بلکہِ تمہِ کھۄتہٕ تہِ بدتر۔ یہِ آو تِمنٕے متعلق وننہٕ یِم حقیٖقی علم نِشہِ دوٗر چھِ آسان اور پنٕنۍ زندگی چھِ تِتھے پٲٹھۍ بسر کران، یِتھ پٲٹھۍ اللہ تعالیٰ ہن حُکُم چھُنہٕ کوٚرمُت کینٛہہ یا یِتھ پٲٹھۍ نہٕ ہیٚچھنٲومٕتۍ چھِ حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ تمامن چھِ أسۍ بیٚیہِ اختتامس پٮ۪ٹھ گُزٲرِش کران، تعلیٖم و تربیتٕے چھُ سُہ بوٚڑ چیٖز، ییٚمہِ سۭتۍ اِنسان اِنسٲنیتس چھُ لبان، ییٚمہِ سۭتۍ اِنسان پننِس حقیٖقی معبوٗد اللہ سبحانہ و تعالیٰ ہس چھُ لبان تہٕ تٔمِس چھُ سران۔ اور اللہ تعالیٰ دِیِن اَسہِ علم پرنُک توفیٖق، اخلاص تھٲیِن اللہ تعالیٰ اَسہِ ظٲہرس اندر تہِ، باطنس اندر تہِ۔ هذا وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.